لا شريك له، وأشهد أن محمدًا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل بدعة ضلالة. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد، واتقوا الله إن الله خبير بما تعملون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن عظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم حرم وجوهنا على النار. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. اللہ تعالیٰ سن بے شمار حمد و ثنا، بے سن درود و سلام برذات اقدس محمد مصطفیٰ صلی اللہ علیہ وسلم. بعد از حمد و ثنا تو درود و سلام، تو ایسے پتمس خطبس اندر، خطبہ جمعہ اندر عشر ذوالحجہ فضیلت اور ات متعلق کس ثواب تات متعلق آپ تہ گفتگو بوزم، کہ اس یہ عشر ذوالحجہ ذوالحجہ گوڈنک عشر یعنی گوڈنک دہ دہ تہذ فضیلت کچھ، بلکہ آو حدیث اندر کہ من دہن دہن عبادت کریں تم جہاد فی سبیل اللہ کھوت تہ افضل ون ون. سلف صالحین اس ترین عشرن ہنز تعظیم قدر تو احترام کرن، یمن مز گوڈنک عشر یعنی گوڈنک دہ دہ تم گئی ماہ محرم کی دہ دہ، دویم دہ دہ گئی ماہ رمضان اندر یم آخری دہ دہ اس، اور بیگ گئی ماہ ذوالحجہ اس ونکس چلن امک ابتدائی دہ دہ. یہ فضائل اسو تہ غالباً پتمس جمعہ اندر آسنو بوزمت تم، اور تہ زانن کہ عشر ذوالحجہ یمے ایام چلن، اور اس یمن مز ساروی کھوت افضل چھ یعنی یوم النہر عید ہند دہ سہ واریہ قریب. اس وچھن ونکس سوسائٹی اندر بڑ زور شور سان تیاری چلن کمہ خاطر، عید الاضحی مناونہ خاطر، مگر یہ کات گھس ذہن نشین اس روزن کہ اس عید الاضحی یہ قومی تہوار کی ریجنل فیسٹیول کی، یہ عام بوڑ دہ کی، بلکہ یہ من شعائر الاسلام، اسلام کیو شعائرو اندر
شعائر اسلام ونن اسلام چن علامتن تو نشانین یمو سوت اسلام پہچان تو انٹروڈکشن گسن گو اس عید الفطر تو عید الاضحی یہ کان علاقائی یا کان قومی بوڑ دو کی بلکہ یہ اسلام عطا کورمت اور اگر ات بڑس دہس پہ عید الاضحیس پہ اس فالو کرو طریق رٹو قرآن و سنت یہ بن سانہ خطر باعث نجات یہ بن سانہ خطر باعث ثواب یعنی اگر اس ات من خوشی ہند اظہار کرو تم طریق یم طریق ہچنائی نبی کریم صلی اللہ علیہ وسلم یہ عید ہند دہ مناون بن سانہ خطر باعث ثواب لازمی بنان کہ یم ساتن یہ عید یہ اس گس قبل از وقت ام خطر تیاری تھوین کرت کم احکامات چھ اسلام اندر کمہ آئی منائیو تو عید ات من چھن مسلمان آزاد آمت تھاون کی بلکہ آو مکلف ٹھہراؤن امس آو خوشی ہند طریق تہ ہیچناؤن امس آو غمک طریق تہ ہیچناؤن مگر عید الاضحی بروہ چھ اس اک عظیم دہ یون سہ گو یوم عرفہ عرفک دہ اگر اس قرآن و سنتس غور کرو دہو من افضل ترین دہ یہ یوم عرفہ اور رو حساب اگر وچو تیل لیلت القدر ساروی کھت افضل ترین رات مگر افضل ترین دہ یہ یوم عرفہ ات یوم عرفہ پہ واریاہ زیادہ فضائل آمت عرفہ ات ام موجوب یہ ونان کیاز ات دہس پہ حجاج کرام یم حج کرنے آسن تمن آسن میدان عرفاتس اندر جمع سپدن یل تم میدان عرفاتس من جمع سپدن ات دہس اد دہس پہ پیو امی ناوت یوم عرفہ اور ات آئی واریاہ زیادہ فضیلت بیان کرنا امی دہ روز در روزن بلکہ اگر مطلق نمو اس اللہ تعالیٰ سنی وت اندر اکس دہس روز در روزنس کتا فضیلت بیان کرن صحیح بخاری کے حوالہ ابو سعید خدری رضی اللہ عنہ فرماون فرمو نبی کریم صلی اللہ علیہ وسلم فرموک ما من عبد یسوم یوما فی سبیل اللہ یس تہ بند اللہ تعالیٰ سنی وت من اکہ دہ روزن روز دار یعنی نفلی روز در روزن الا باعد اللہ بذالک اليوم اللہ تعالیٰ شو امس امی بدل امی اکی دوہ بدل ام سند وجہ ہو ان النار سبعین خریفہ اللہ تعالیٰ شو ام سند روی ام سند بوت یا ام سند ذات جہنم نش تیوت دور کرن یوت ستھن ورین اخ گڑ سوار یا اخ انسان پکے یعنی ونو اس دیمن الفاظن مز وریہ دور شو اللہ تعالیٰ امس جہنم نش کرن کمہ اکہ دہ کہ روز در روزن ست مگر اس یوم عرفہ اخ فضیلت است ست فرموک بیاکھ فضیلت یس یت یوم عرفہ پہ صحیح مسلم کے حوالہ فرموک سیام یوم عرفت عرفک دہ روز در روزن انی احتسب علی اللہ مے امید اللہ تعالیٰ پہ ان یکفر السنۃ التی قبلہ وسنت التی بعدہ مے امید اللہ تعالیٰ پہ کہ سہ کر امہ ذریعہ اہس پتم اکس ورس سہو خطا گئی تمن تم مغفرت بی ایڈوانسس مز اکس ورس الغافن سہو خطا گھن تمن تم مغفرت یہ فضیلت محض اکہ دہ روز در روزنس سہ گو یوم عرفہ آز جمعہ پگہ یوم عرفہ اور کل کے عید الاضحی گو اس پزی یل یہ فضیلت آئی ون ات کٹ صحابہ کرام ات کٹ ائمہ سلف اس ات دوس پر خصوصی روزدری ہند اہتمام کرن مسلمان گئی ساری تمی انداز یم انداز یم ماہ رمضان اندر سحری کھیون اور ساری فیملی روزدر روزن اتھے کٹ گسی یت دوس پٹ تہ
یوم عرفہ پہ روزدر روزن سہ ماحول گھ تم انداز گھن زن تہ ماہ رمضان چلان کیاز یہ عظیم فضیلت بار بار کی اس لیے یہ موقع گھس غنیمت زان انسان کالے گھس گرکن تون ون سحری ہند کرو انتظام اور آز کھمو سحری اس روزو روزدار کیاز یہ عظیم فضیلت اللہ تعالیٰ چھ بار بار دن کی اس انسان امس قدر کر تمس دی اللہ تعالیٰ مگر اس آسن باوجود بے قدری کر امش ممکن اللہ تعالیٰ دین تمس دوبار موقع آز انسان پگہ آس اس لیے انسان گھس غنیمت زان یہ گھس پختہ اراد کر نہ پگہ روز بہ روزدار ہچ نہ سحری کھیت ام انسان ام کالے نیت کرم بہ روز پگہ روزدار مہ کھین سحری مہ کھین سہارن کہین روز فاقے یتھے کٹ روزدار افطار ٹائم کھی اللہ تعالیٰ کرس اجر عطا گو پگہ اس دہ یوم عرفہ ات دہس پہ گھس خصوصی اہتمام کرن روزدری ہن بلکہ ان سارے دہن اس روزدار روزن نبی کریم صلی اللہ علیہ وسلم نش ثابت نونی دہن روزدار روزن مگر روزدار زیادہ تاقید ون یت اس پگہ دہ یوم عرفہ یی ام پہ یل عید ہند موقع وچو اللہ تعالیٰ بنائی سہ عید سانہ خطر باعث خوشی تو مسرت اور اللہ تعالیٰ دین اس ات موقع پہ خوش روزن توفیق اور یم ثواب ات اندر یہ اجر ات اندر تر کر اللہ تعالیٰ اس امیدوار مگر یل عید کرو اس ات عید پن آداب اگو عید پہ یہ تھی ون کیا کر بیا گو قبل از عید چھو تھی کی مسائل یاد تھوین تم کرو اتن سمجھنچ کوشش اللہ تعالیٰ دین بوجھت عمل کر توفیق ام سات عید عید ہند دہ یی تر مز کرو گڈنچ کم کہ اس وتو فجرن با جماعت کرو نماز ادا کیاز یہ چیز اس فرض ات گنجائش ات من ھاڑو نس کن قسم عذر تم دہ کرو تتھے کٹ فجر نماز ہند اہتمام یت کٹ جوش تو جذبہ اس ماہ رمضان اندر آسان کیاز یہ دہ تم دہ ثواب سمیٹن دہ آسان یل یہ سہارن وت عید ہندس موقع پہ یہ کر گنت فجر نماز با جماعت ادا ام پہ یل فجر نماز پڑھت یہ پتہ فرصت شونگنس کی پتہ وقت تنگ آسان اتھ ذمہ داری ام کھت زیادہ آسان یہ باقی دہن آس ام دہ گئی فجر نماز پتہ شونگن ترک کر ام پتہ گئی ذکر و اذکار کریں ام پتہ گئی تلاوت کلام اللہ کرن ایتس کالس ٹائم قریب واتن غسل کور پنہ فیملی تون تہ کرو غسل اصل پاٹھ چھلت چھکت نئی پلو لاگ انسان خوشبو آس گرس مز اتر آس گرس مز سمج پانس مرد ہیکن ملت خواتین گھن ملنے کی ام پتہ نیرو سلی سلی خیال تھزو سلی سلی نیرو ژھڑے میاد نیرو عید گاہس کن تقبیرات پڑن پڑن ام دہ کھمو نا صبح پہ کہین گوڑا نندر وتن پہ کھمو نا کہین حتیٰ کہ نماز پڑت یمو عید نماز پڑت یمو اد کھمو اس اتھ کٹ سنتک طریق اس جناب نبی رحمت سند صلی اللہ علیہ وسلم تم یل واپس عید نماز پڑت اس یون پتہ اس قربانی کرن تمی قربان ماز سیت اس تم دہی کی کھنچ ابتدا کرن اگر کان لیٹ تہ پتہ قربانی کرے مگر نماز پڑھت گھس کھینچ کوشش کریں نماز بروہ گھس نہ کھیون کہین یہ سنتک طریق اور ات مز تھائے خیال یل یہ پلو پوشاک رت پلو لاگ اور خوشبو مل اور اتے نیر پتہ یہ تقبیرات پڑن پڑن تقبیرات پڑتن اللہ اکبر یوت یا کن قسم یت مز اللہ تعالیٰ سنز کبریائی آس بیان یون کرنا ییم سات مرد پکن وت تم گھ پکن منز وت اور یل خواتین نیرن خواتین گھن سڑک اند اند پکن اور یم گھن نا مردن ست رل میل گھن کی دت نا امی حکم جناب نبی رحمت صلی اللہ علیہ وسلم مگر خواتین آئی تاقید کرن فرمو خواتین تہ گھس عید گاہس اندر لازمی واتن امہ خطر آئی یت حدس تام تاقید کرنے کہ سانن ماجن بینن چھ رتک تکلیف آسن
وونک اگر ام دہ رت کس تکلیف من تل تاتن عید گاہس اندر باپردہ حالت مز اگر نس پردک انتظام اس صحابیاتو کر عرض اگر نس کس ڈپٹ آمس آس صادر یس یہ ولہ ہا اور پت گا عید نماز خطر یہ گھا حض عید نماز پڑھن فرموک یس امس ہمسائے بائے آس یہ تمس آریت یہ تمس وزم ڈپٹ پردہس مگر یہ گھس لازمی واتن عید گاہس مز یہ آئی تاقید کرنے فرمو خواتین مرد بچہ ساری گھن عید گاہس مز واتن لکٹ لکٹ بچہ تہ واتن ان پہ نو نماز فرض گمت اگر تم صفن مز اور یور نچت گندن تہ مگر تم گھس عید گاہس اندر ضروری ان احکام مگر خواتین ہند معاملہ اس یہ کر خواتین گھن باپرد حالت مز ان اور یل پکن گھن سڑک اند اند پکن اور تیت لباس تھی آسن یم سی لکھ امس کن یم سی مرد امس کن مائل گھن بڑ عجزی سان شائستہ انداز مز یم سی فکر ترقی یہ مہذب خاتون یہ دیندار خاتون امس خاتون یہ حکم شریعت اندر اگر یہ ایام مخصوصان اندر اگر یہ رت کس تکلیف اندر امس جائز یہ پڑھ نماز مگر تیل تہ آوس ون عید گاہس مز عید گاہس مزن نماز پڑھن ٹھیک کی مگر تت خارس مز گزی امیدوار تت خارس گزی امیدوار یت باقی مسلمان آسن گمت وازو نصیحت بوزی تتنس بیل دعائے خیر یہ کرن تت مز کرزی شمولیت اگر مسجد اندر خواتین ہند انتظام یہ زن اچن مسجد اندر کی یس ایام مخصوصان اندر آسی تہند خطر آس ان شاء اللہ سانہ بستی اندر اس کرو تہند خطر الگ سکولس مز انتظام اتن سکول تم خواتین خطر یم ایام مخصوصان اندر آسن تہند خطر آس الگ انتظام یم سات نماز ہند وقت وات تم گھن صفو نش الگ مگر یل پتہ وازو نصیحت آس دعا آس تات مز روزن تم مسلمان ست شامل حال مگر ون غرض یہ کہ خواتین تہ لازمی ان عید گاہس اندر یہ تاقید اتھے پٹ بیاکھ اخ مسلہ سہ گو یم سات عید گاہس مز واتو یوت نہ تیوت سلہ واتن عید گاہس مز اور زیادہ کھوت زیادہ گھسہ اوڑ گھنٹہ گیپ روزن طلوع آفتاب پتہ ون چونکہ اس آوریر آسان باقی چیز اس علاوہ پہم ٹائم تھاون یوت سلہ پڑ انسان تیوت زیادہ اجر ات نماز بعض وچک تو اڑین جائن نو بجے آسان نماز دہ بجے آسان نماز یوتا یہ تاخیر یہ کرنا ات نماز تیوتا ثوابس اندر کمی گسن نبی کریمو فرمو صلی اللہ علیہ وسلم فرموک افضل الصلاۃ یا افضل الاعمال مز فرموک الصلاۃ لاول وقتها نماز پنس اول وقت مز پڑھن ات زیادہ فضیلت یہ افضل نماز سوائے عشاء نماز یوتا تاخیر کرو تیوتا ثواب گو یوت نہ تیوت کرو سلہ واتن کوشش اگر مخصوص ٹائم ساڑھے شیش یتنس ساڑھے شی بج لاگو اس نماز پتہ گھن اس فونس پہ فون یون ہے وی کرو حض زم منٹ انتظار اس پتھے مے وون تہ امہ دہ گھس فجر پٹھے انسان انتظارس روزن اور یہ گھس سلہ سلہ واتن عید گاہس اندر تاکہ زیادہ زیادہ کر ثواب حاصل عید گاہس اندر بہی پانس ست کر تقبیرات ادا مسلسل تیتس کالس ییتس کالس امام یہ اور یل نماز گھس شروع نماز زرکات کرو تتہ ادا تم پتہ لازمی خطبہ بوزن نماز ہند پہ تاقید خطبس تہ خطبہ بوز انسان ام پتہ گھس دعاس من شامل اور ام پتہ نیر پن پن گھر پریت کام مگر وت تبدیل کرت یم وت آو اگر ممکن سپدس بیاکھ وت کر اختیار اور بیہ وت گھس گھر اور ام سات تھی خیال مرد و زن گھن یہن اختلاط گھس گھن کی خواتین گھن سڑک اند اند پکن مردن گھس حکم مردن حکم کہ تم گھن سڑک مز پکن تاکہ مرد و زنن زنن مز گھس فرق گھن ام پہ اہم چیز اس عید ہندس موقع پہ کرن
سۄ گٔے قۄربٲنی کَرٕنۍ. اَتھ منٛز چھُ خیال تھاوُن ییٚمہِ چیٖزُک کہِ عیٖد نٮ۪مازِ برٛونٛہہ یُس تہِ قۄربٲنی کَرِ تٔمۍ سٕنٛز سۄ قۄربٲنی چھَنہٕ قۄربٲنی مُجرا کینٛہہ. سُہ چھُ عام کھٮ۪ن چٮ۪ن یِتھ کٲٹھۍ عام پُجَس نِش ماز چھُ اَنان تِتھَے کٲٹھۍ چھُ سُہ ماز پھُلان. قۄربٲنی ہُنٛد ماز روٗد نہٕ سُہ کینٛہہ. اگر أمۍ عیٖد نٮ۪ماز برٛونٛہٕے قۄربٲنی کٔر گوٚو اَمہِ خٲطرٕ چھُ لٲزمی گۄڈٕ کَرِ یہِ عیٖد نٮ۪ماز اَدا اَمہِ پَتہٕ کَرِ یہِ قۄربٲنی. یہِ گوٚو عیٖد نٮ۪مازِ ہُنٛد معاملہٕ. یِتھَے کٲٹھۍ چھُ باقیَن نٮ۪مازَن متعلق تہِ. سُہ اِنسان یُس باقٕے نٮ۪مازٕ ترٛاوان چھُ تٔمۍ سٕنٛز قۄربٲنی کَرٕنۍ نہ کَرٕنۍ چھِ ہِشی کَتھا. کیٛازِ تٔمِس چھُ فتوا دیُتمُت پانہٕ نبی رحمتن صلی اللہ علیہ وسلم. یُس تارِکُ الصلات آسہِ نٮ۪ماز ترٛاوَن وول آسہِ فرموُکھ من ترک صلات متعمدن ییٚمۍ اَکھ نٮ۪ماز تہِ ترٛٲو زٲنِتھ مٲنِتھ فقد کفر او اشرک تٔمۍ اِنسانَن کوٚر کُفر یا کوٚرُن شِرک یعنی سُہ چھُ کافِر سُہ چھُ مُشرِک. اور اگر کانٛہہ سِکھ کَرِ کانٛہہ ہیوٚنٛد کَرِ قۄربٲنی تٔمۍ سٕنٛز قۄربٲنی چھَنہٕ مُجرا. أمِس بیٚنہِ مٲج سٕنٛز مِثال چھِ یِژھٕے. یہِ چاہے سِکھ یا یہِ کانٛہہ ہیوٚنٛد چھُ أمِس تہٕ أمِس یُس نام نِہاد مُسلمان بیٚنہِ مٲجِس منٛز کٕہٕنۍ فرق. کیٛازِ فتوا چھُ پانہٕ دِوان محمد الرسول اللہ صلی اللہ علیہ وسلم. یِتھَے کٲٹھۍ گژھِ ییٚمہِ ساتَن ذبح یی جانوَر کَرنہٕ تَمہِ ساتہٕ گژھِ خیال تھاوُن خش کَرَن وول گژھِ نہٕ بیٚنہِ مٲج آسُن کینٛہہ. ییٚتہِ چھُ عموٗماً أسۍ وٕچھان وَلہٕ حظ کانٛہہ گژھٮ۪س خش کَرُن بیٚنہِ مٲج گژھِ نہٕ آسُن اَتھ منٛز خش کَرَن وول کینٛہہ تَمیُک گژھِ خیال تھاوُن. اِسلیے ییٚلہِ عیٖد نٮ۪ماز اَدا کَرو عیٖد نٮ۪ماز اَدا کَرنہٕ پَتہٕ کَرِ یہِ قۄربٲنی تَمہِ برونٛٹھ چھَنہٕ قۄربٲنی جٲیِز کینٛہہ. بیٚیہِ تھاوو خاص خیال مُمکِن چھُ یِہوٚے قۄربٲنی مہ بَنہِ سانہِ ہِدایتُک سبب. ییٚلہِ نہٕ اَمہِ وَرٲے قۄربٲنی قبوٗلٕے چھِ گژھان نٮ۪مازِ وَرٲے نہٕ کانٛہہ عبادت قبوٗلٕے چھِ گژھان تیٚلہِ پَزِ نہٕ اَسہِ ییٚتھۍ مجلِس اَندَر رۄبہٕ سٕنٛدِ دربار توبہٕ کَرُن رۄبہٕ سٕنٛدِ دربار تایِب گژھُن کہِ أسۍ ٲسۍ اوٚتَس تام نٮ۪ماز ترٛاوان أزکہِ پَتھ کُن نٮ۪ماز ترٛاوو نہٕ کینٛہہ. یہِ گژھِ اِنسان پنٛنہِ جایہِ ییٚتی عہد کَرُن. یہِ نہٕ وۄنۍ یی عیٖد تہٕ عیٖد پَتہٕ کَرٕ. بہٕ چھُس وارٕ وارٕ وَنان کۭتیاہ چھِ تِم تہِ بدنصیٖب یِمو کالہٕ دوٚپ پَگہٕے پٮ۪ٹھ پَرو أسۍ نٮ۪ماز مگر سُہ پَگاہ آو نہٕ تِمَن کینٛہہ تِم ٲسۍ راتھ کیُتھُے گُزریمٕتۍ. اِسلیے قبل از وقت وُنہِ چھِ قۄربٲنی یِنَے اَسہِ گژھِ تَمہِ برونٛہٕے قۄربٲنی خٲطرٕ تیار گژھٕنۍ. پَتھ روٗدۍ قۄربٲنی ہِنٛدۍ مسٲیِل. قۄربان جانوَر کیُتھ گژھِ آسُن اَتھ منٛز کٕم کٕم چیٖز چھِ اَسہِ نظرِ تَل تھاوٕنۍ. گۄڈنِچی کَتھ چھِ تھاوٕنۍ یاد کہِ قۄربٲنی ہِنٛز فضیٖلت کیٛاہ چھِ. یُس اِنسان قۄربٲنی کَران چھُ گوٚو سُہ چھُ اَتھ سُنتَس زِنٛدٕ تھاوان سُہ چھُ اَمہِ سُنتٕچ تعظیٖم کَران. اور یُس اِنسان شاعرِ اِسلامٕچ تعظیٖم کَرِ یہِ چھِ دٔلیٖل ییٚمہِ کَتھِ ہِنٛز کہِ تٔمۍ سٕنٛدِس دِلَس اَندَر چھُ تقوا. مےٚ ووٚن تۄہہِ وٕنۍ شاعرِ اِسلام یِمو چیٖزو سۭتۍ پہچان گژھِ کہِ یہِ سوسایٹی چھِ مُسلمانَن ہِنٛز سوسایٹی. مساجِد چھِ یِم چھِ شاعرِ اِسلامو منٛز. یَتھ بٔستی منٛز مسجِد آسہِ یہِ چھِ دٔلیٖل ییٚمہِ کَتھِ ہِنٛز کہِ ییٚتہِ چھِ مُسلمان بَسان. یَتھ بٔستی منٛز اَذان چھِ گژھان یہِ چھِ دٔلیٖل ییٚمہِ کَتھِ ہِنٛز کہِ ییٚتہِ چھِ مُسلمان بَسان. یَتھ بٔستی منٛز قۄربٲنی گژھِ یہِ چھِ دٔلیٖل ییٚمہِ کَتھِ ہِنٛز کہِ ییٚتہِ چھِ مُسلمان بَسان. گوٚو یہِ چھِ اَکھ آیڈٮ۪نٹِفِکیشَن, یہِ چھِ اَکھ نِشٲنی اَکھ مُسلمانَن ہِنٛز اِسلامٕچ. اِسلیے ییٚلہِ کانٛہہ اِنسان اَمہِ قۄربٲنی ہِنٛز تعظیٖم کَرِ اَتھ قۄربٲنی احترام کَرِ اَتھ قۄربٲنی قدٕر کَرِ دٔلیٖل چھِ یہِ تٔمۍ سٕنٛدِ دِلہِ کہِ تقوٕہٕچ. اللہ تعالیٰ فرماوان وَمَن یُعَظِّم شَعائِرَ اللّٰہِ اور سُہ اِنسان یُس اللہ تعالیٰ سٕنٛدٮ۪ن یِمَن شَعائِرَن ہِنٛز تعظیٖم چھُ کَران یِمَن ہُنٛد عِزت چھُ کَران فَإِنَّهَا مِن تَقْوَى الْقُلُوبِ زانُن گژھِ یہِ تعظیٖم کَرٕنۍ یِمَن چیٖزَن ہِنٛز یہِ چھِ تقوٕہٕچ علامت, یہِ چھِ أمۍ سٕنٛدِ دِلہِ کہِ تقوٕہٕچ علامت. گوٚو یہِ چھِ بٔڑ فضیٖلت یُس اِنسان قۄربٲنی کَران یہِ چھُ زَن تہِ گوٲہی دِوان کہِ میٛٲنِس دِلَس اَندَر چھُ اللہ تعالیٰ سُنٛد تقوا اللہ تعالیٰ سُنٛد خوف. اَمہِ پَتہٕ ییٚمہِ ساتَن مسٲیِلَن کُن گژھو اِمام بُخاری فرماوان رحمت اللہ علیہ فرماوان العلم قبل القول والعمل. کانٛہہ کَتھ آسی ژےٚ وَنٕنۍ ژےٚ آسی کانٛہہ کٲم کَرٕنۍ اَمہِ برونٛہہ گژھٮ۪کھ ژٕ تَمیُک علم حٲصِل کَرُن ضروٗری. ییٚلہِ ژٕ صحیح علم تَمیُک حٲصِل کَرٮ۪کھ تیٚلے ہیٚکَکھ ژٕ صحیح طٔریٖقہٕ سۄ عبادت اَدا کٔرِتھ تیٚلے چھے سۄ مُمکِن سۄ گژھِ رۄبہٕ سٕنٛدِ دربار قبوٗل. قۄربٲنی چھِ اَکھ عظیٖم عبادت اَکھ اَتھ چھِ پَنٕنۍ مسٲیِل. تَتھ منٛز چھُ بُنیٲدی تہٕ اَہم مسلہٕ یہِ
ییلی اک انسان قربانی ہند ارادہ کرے یہ قربانی کن سن سنت چھ ابراہیم علیہ السلام سن ابراہیم علیہ السلام سن سنت چھ سہ زندہ کرن یل سہ تم سن یہ سنت پالنے چھ کوشش کرن تیلی گسک سہ گوڑ نیت تم سن عقیدہ پالن گوڑ گسک سہ وچھن تم سن عقیدہ کیا اس رب کائنات فرمو وما کان من المشرکین سو ابراہیم علیہ السلام اس نہ مشرکو مز بلکہ سہ اس امام التوحید سہ اس توحیدک امام تیل پزی ژے گوڑ توحید اختیار کرن گوڑ گو جانور تھون یک طرف گوڑ وچھ وچھ گوڑ جانورس آب نہ گوڑ وچھ ژے ماشی تیم آب یمو سۭتۍ نہ قربانی قبول گژھہ ژے ماشی یہ عقید کہ اللہ تعالیٰ ہس ورائے تہ چھ کٲنسہ طاقت مشکل کشائی تہ حاجت روائی ہند ژے ماشی یہ عقید کہ فلان صاحب تہ فستان صاحب تہ چھ اولاد تہ رزق دیون وول ژے ماشی یہ عقید کہ مے چھ تعویز گنڈت تہ یہ بچائے مے مصیبتو نش ژٕ ما جادو کرن یا جادو کرناون ژٕ ما اللہ تعالیٰ سٕنٛدِ دیٖنُک کُنہِ رٔنٛگۍ مذاق اُڑاوان ژٕ ما اللہ تعالیٰ ہس سۭتۍ کُنہِ رٔنٛگۍ شِرک کرن ژٕ ما آستانن پٮ۪ٹھ نظر و نیاز ترٛاوان ژٕ ما غٲر اللہ سٕنٛدِ خٲطرٕ جانور ذبح کرن اگر یِم چیٖز ژےٚ منٛز چھِ یاد تھٲیزِ یہِ قۄربٲنی کیٛاہ چھِ کَتھ کٕہٕنۍ تہِ عبادت چھے نہٕ رۄب سٕنٛدِ دربار قبوٗل یِم عبادت کَرِمَژٕ آسہِ نہ تِم سارے چھے ضایہِ کیٛازِ یِم چھِ تِم عملہٕ یِمو سۭتۍ اَکھ اِنسان دایرے اِسلام منٛزٕے خارِج چھُ گژھان بُزرگَن ہِنٛز تعظیٖم چھُ پنٛنہِ جایہِ پوٚز بُزرگَن سۭتۍ احترام یِم اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ ٲسۍ تِمن سۭتۍ احترام تِمن سۭتۍ عزت قبرن ہُنٛد احترام پنٛنہِ جایہِ مگر یِمن پٮ۪ٹھ سجدٕ کرُن یِمن پٮ۪ٹھ نیاز ترٛاوُن یِمن پٮ۪ٹھ منٛگہٕ منٛگہٕ کرٕنۍ یہِ سورُے چھُ حرام تہٕ شِرک ییٚمہِ سۭتۍ اِنسان دایرے اِسلامس خارِج چھُ گژھان ییٚمہِ ساتہٕ أسۍ اَستانن ہِنٛز کَتھ چھِ کران کانٛہہ گژھِ نہٕ یہِ سونٛچُن شاید چھِ یہِ اللہ تعالیٰ سٕنٛدٮ۪ن نیک بُزرگن ہُنٛد دُشمن بٔلکہِ چھُ سُہ اللہ تعالیٰ سٕنٛدٮ۪ن بُزرگن ہُنٛد دُشمن ییٚمۍ اِنسانن تٔمۍ سٕنٛدِ قبرِ شِرکُک اَڈٕ بنوو ییٚمہِ نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدِ تَمہِ حُکمٕچ خلاف ورزی کٔر یَتھ منٛز وَننہٕ آو کہِ قبر گژھِ نہٕ نہ پۄختہٕ گژھٕنۍ نہ گژھِ تَتھ پٮ۪ٹھ کُنہِ قٕسمُک تعمیٖر گژھُن اِسلیے سُہ چھُ ساروی کھۄتہٕ بوٚڑ یِمن بوٚڑ گُستاخ یِمن اولیاہن ہُنٛد یہِ چیٖز چھُ أکِس اِنسانَس دایرے اِسلام منٛز خارِج کران اور یۄس تہِ یہِ عبادت کَرِ سۄ سٲرٕے عبادت ییٚمِس بٕتھِس لایہِ نہٕ پَتہٕ ٲسۍ تَن سۄ قۄربٲنی تہِ أمۍ سٕنٛز اِسلیے ژٕ کر گۄڈٕ پَنٕنِس پانَس احتِساب ژٕ چھُکھا یَتھ لایق أمِس جانورَس وٕچھ آب پَتہٕ یِتھ نہٕ أمِس رۄب زبان دی دَپہِ ہو مےٚ آب ژھانڈن والیا ژےٚ چھُکھ پانہٕ آبو سۭتۍ لِتھنٲیِتھ ژےٚ تِم آب چھی یِم نہٕ یِمن مُتعلِق اللہ تعالیٰ فرماوان کہِ ییٚمِس منٛز یِم آب آسن تِم چھِ اولائک کل انامِ بل ہُم ازل فرموکھ یِم چھِ چاروایَن ہِنٛدِ کھۄتہٕ تہِ بدتر ژٕ کَتھ چھُکھ مےٚ منٛز آب ژھانڈان اِسلیے گۄڈٕ کٔرِو پنٛنِس پانَس احتِساب قۄربٲنی کَرو مگر گۄڈٕ پَنُن پان تَمہِ خٲطرٕ تیار کَرُن گۄڈٕ وٕچھُن مےٚ ما چھُ عقیٖدَس فالٹ بہٕ چھُس ابراہیم علیہ السلام سُنٛد سُنت پالان تیٚلہِ گژھِ مےٚ عقیٖدٕ تہِ آسُن ابراہیم علیہ السلام سُنٛد یہِ گوٚو گۄڈنیُک پویِنٛٹ دوٚیِم چیٖز تھایہِ یہِ خیال ییٚمہِ ساتہٕ یہِ جانور ہیٚیہِ جانور ہیٚنہٕ وِزِ فرمو نبی کریٖمن صلی اللہ علیہ وسلم فرموکھ اربع لا تجوز فی ظہایا ژورِ قٕسمٕکۍ جانور یِمن منٛز یِم ژور آب یا ژورو منٛز اکھ آب آسہِ یِم جانور چھِنہٕ قۄربٲنی لگان کینٛہہ فرموکھ الورا اُبین اورہا الورا سُہ کون یا سُہ دولہٕ جانور ییٚمِس أچھ منٛز ڈِفیکٹ آسہِ ییٚمہِ سُنٛد ڈِفیکٹ واضح آسہِ یہِ آسہِ دوٗرے یِوان أتھۍ کہِ أمِس چھِ أچھ کَسر فرموکھ یہِ تہِ لگہِ نہٕ قۄربٲنی کینٛہہ بیٚیہِ فرموکھ وَل مریٖزت البینتُ وَل مریٖزت البینُ مرضُہا بیٚیہِ سُہ بٮ۪مار جانور ییٚمہِ سٕنٛز بٮ۪مار دٲری نٔنۍ آسہِ یُس دوٗرے باسہِ یہِ چھُ بٮ۪مار جانور یہِ ہٮ۪کون نہٕ قۄربان کٔرِتھ کینٛہہ یِتھَے کٲٹھۍ فرموکھ وَل ارجا البینُ بیٚیہِ سُہ لوٚنٛگ جانور ییٚمہِ سُنٛد لنٛگر واضح آسہِ یُس پَکنَس منٛز سیوٚد باسہِ کہِ أمِس چھُ زنٛگہِ ڈِفیکٹ أمِس چھِ زنٛگہِ خرٲبی یہِ چھُ لنٛگر کران اِسلیے یہِ تہِ لگہِ نہٕ قۄربٲنی کینٛہہ یِتھَے کٲٹھۍ فرموکھ وَل کبیٖرت التی لا تُن کا بیٚیہِ سُہ جانور یُس کمزور تہٕ لاگر آسہِ ییٚمِس نہٕ مازٕے آسہِ ییٚمِس أڑجے یوت آسن روزمٕژ چاہے سُہ بُجرٕکۍ وجہ آسیا
کھین ندن کہ وجہ آسا یا بیئی کانہہ معاملہ آسا أمس مگر یہ دورے باسان یہ لاگر جانور یہ پکت تہن برابر کی یہ تھوت تہن سود وتھت کی امہ قسم جانور تک قربانی کی ہم ٹور عب اتھے کٹ فرموک بیے یم سات جانور وچھن تم سندس کنس دیزو نظر تم سن اچھن دیزو نظر اصل پاٹھ وچھو ان کن قسم عب کن مس ثنمت یا اتھے کٹ اگر لٹ آس ثنمت یا کن قسم نمایا عب آس سہ جانور قربان قربان کرن کی کیا یہ سہ ربس برو کن اخ عظیم ڈال ترا یہ گھس خوبصورت آن یہ گھس رچ آن یہ گھس آبدار آن کی چیزن ہند تھو خیال ام پہ بیاکھ اخ معاملہ اگر کنس جانور اون عموماً گھن یہ مسلہ جانور اونن مگر امس گو ون خرابی امس گئی ون ڈفیکٹ انن تہ گوس یا یہ اس رچھن اچانک گو امس کی دب لوگس بیس کی گوس یہ گو ون آبدار یا گاڑی مزے گو امس کی معاملہ تو ہین پت بنو یہ آبدار اگر ہین پت بنو آبدار اور یہ ہیکن امس بدلائت یعنی تیوت چھن امس طاقت ون کی یا اگر یہ بدلائے تو امس گئی زیادہ نقصان ون آو تیل کر یہ اتھ پیٹھ گزار ام سنز قربانی قبول اگر ہین پت جانورس آب گو پود سہ تیل تہ قربان لگان ات پہ دلیل سنن کبرا بیہقی کے حوالہ یت امام نووی رحمہ اللہ صحیح دون قرار المجموعس اندر فرماون عبداللہ بن زبیر رضی اللہ عنہ ان کان اصابہا بعد ما اشتروتموها اگر ٹھیک جانور ہوتت تو ہین پت گو امس مز کان آب پود فامزوها تیل کر ات پہ گزار و ان کان اصابہا قبل ان تشتروها اگر ون امس گوڑے اس آب ہین بروہے اس امس یہ آب اور چاہے تو تھی آب باوجود تہ فابدلوها تیل چھ لازمی تبدیل کرن اگر امس گوڑے اس آب تو چاہے تن یہ آب دار تیل چھ بدلاون ضروری اگر نہ تہ اس اگر یہ ہین پتہ آب دار گو تت صورت مز چھ چھ تیل اختیار ژے ہیکن یہ جانور قربان کرت اخ عجیب و غریب فتوا چھ یہ تہ سماجس اندر عجیب و غریب فتوا اس نام نہاد حکیم الامت اشرف علی تھانوی بہشتی زیورس اندر تہ لکھن یعنی عجیب معاملہ اخ گو عوام الناسس مز عوام جاہل تمن مز آس امہ قسم فتوا بیاکھ گو کانہہ پنس پانس عالم سمجھن وول لیکھت فتوا کیا اگر کنس امیرس قربانی ہند چاروائے انہ پتہ روو امس نو ون اگر غریبس اگر امیرس روو اگر کنس امیرن کانہہ چاروائے اون پتہ روو یا مود امس نو ان اگر غریبن اون یہ چاروائے یہ مود یا یہ روو دپان غریبس نو ان عجیب حساب گھن گھس الٹ کہ امیرس گھس دپن ث ان نو غریبس گھس دپن نباو ث اتھ پہ مگر الٹ یہ بس دپان یہ گو اسلام ست یہ گو مسلمانس تو شاعر اسلام ست مذاق کہ امہ قسم تماش یہ کرنے دینس یہ کان فتوا ات کان دلیل یہ محض اخ ڈکوسلا اخس عوام الناسس من مشہور آو کر کیا سا غریبس اگر جانور مود اگر امس قربانی ہند جانور مود یا رو امس سنو ون امیرس سنو ون عجیب حساب کتاب چھ خیر یہ گو جانورس متعلق ام پہ اہم چیز سہ گو شراکت مسلہ شراکتس من خیال تون اکہ کھت زیادہ اگر گھر ول کرن قربانی اگر کٹھ یا ژھاول آس یہ اکہ سند طرف نکھ وسان یہ اکوئی حصہ مجرا اور یہ اخ حصہ وسہ پور فیملی طرف نکھ اکس فرد سند طرف نہ بلکہ ات فیملی مز اگر پنچہ بوس تہ وس ام فیملی طرف نکھ اور اس ون گاو آس داند آس یا ام نسل جانور کان آس امس مز ہیکن ست شریک گھت مطلب ست حصہ یہ ہمن ستن کٹھن برابر ات مز ہیکن ست فیملی داخل گھت اور پریت کان حصہ اکہ فیملی طرف نکھ وسان مگر ات مز خیال تون عموماً اگر زی گھر کرن قربان یم دپن اس انو داند اس انو گاو ام پتہ یم کرن مثال روپیس ترہ ساس ات کھسن یہ اخ گھر دپان بہ دم پندہ ساس بیاکھ دپان بہ دم پندہ ساس یل کہ زن صحیح طریقہ یہ کہ ات جانورس گوڑ قیمتس ست حصہ کریں
ییلی ساتن حصن پہ مشتمل تیل ات سات حصہ قیمتس کریں پتہ اکس فردس دن ات من ثورن حصن ہند قیمت بیس دن ترین حصن ہند قیمت یہ ساڑ حساب اس تھونس یہ بے دلیل ات پہ کہین دلیل ملان اس یہ سمجھو تہ یت کہ زگار دپان انو ترے کاٹ پتہ دپان ڈوڑ ڈوڑ کڑو یہ ممکن یہ چلے نا ات مجھ زن اکس اخ کر بیا اتھے کٹ چھ قربانی ہند اس بوڑ جانور آت گھن سات حصہ پتہ تہ پن مرضی مگر حصہ برابر برابر رٹن برابر دپت گو اخ حصہ برابر رٹن اوڑ چل نت تہ رٹو پانچ تو زہ رٹو ترے تو ٹور تہ رٹو شے تو یہ ٹھیک ساڑ ترے تو ساڑ ترے کرن ات مز کی مگر یہ ات مز قیمتس مز کرن پتہ رود مازس مز تک چھو تہ پن مرضی تک تہ برابر برابر کروا کان دپ نہ حض کھیت ثی سورے تو مے ضرورت مازس من یہ فرق کریں ات مز پرواہ کی تہ برابر کروا قیمت حساب یت حصہ یعنی سات حصہ کر ٹور رٹ اخ ترے رٹ بیاک یا تہ کروا ات مز نہ حض مے دے ڈرس تو باقی کھیت پانس ات پرواہ یت کٹ حجی یور پوسہ بران تہ ناؤ قربانی کر حالانکہ تمہ نائٹ فل تو تمہیں مز حصہ گو مازس پرواہ کی البتہ قیمتس مز خیال تھا یا اتھے کٹ کرو تھی ترے تو ترے بیے کرون اخ نفر اکس حصس خطر شریک مثلاً زر دین ترے ترے حصہ بیا گر یہ یپر مے نا زیادہ طاقت بہ رٹ اخ حصہ ام مز بہ دم اکہ حصہ پوسہ یہ ٹھیک صورت ات مز ہک امیر تہ شریک گھت ات مز ہک اخ غریب تہ شریک گھت امیر کر پنہ آئی قربانی غریب کر پنہ آئی قربانی گو یہ چیز اہم ذہن نشین کر پہ بیاکھ اہم مسئلہ اس نش سہ گو میت سند طرف قربانی کریں یہ اہم مسئلہ ونکس سماجس اندر خلاصہ ون بہ یہ کہ میت سند طرف قربانی پہ کہین تہ دلیل صحیح موجود دلائل موجود مگر صحیح دلیل کہین اخ روایت سنن نبی داؤد اندر حدیث کتاب تات اندر اخ روایت منصوب کر علی رضی اللہ عنہ کن مگر اس شخص امس کن منصوب کر یہ روایت تمس راویس ناؤ حنش بن معتمر جمہور محدثین ام فنک ماہر تم دپان اس یہ شخص یہ سا ضعیف راوی امس پہ ہیکو نا بروس کرت کہ ام کیا پز پہ بوزمت علی رضی اللہ عنہ نش اس لیے یہ روایت ہیکون نا قابل اعتبار زانت کیس اتھے کٹ باقی یا ات روایتی من بی باقی مسائل یم سی ثابت گسان یہ قابل حجت ام پہ ہیکو نا دلیل قائم کرت کتھے کٹ باقی دلائل تم اتھے کٹ ضعیف غرض کنس اکس صحابیس نش تہ ثابت کہ تمو کیا میت سند طرف قربانی کرم اس لیے اس کران اس بوڑ جانور آنچی مے فلن سن ناؤ تہ فلن گزرمت فسلان گزرمت یم چیز گھن قربانی مز کر کی ہاں چی میت سند طرف قربانی کریں میت سند طرف تمس ثواب واتن ثر صدقہ تھی ثک صدقہ تم سند طرف کرت ثن تو یہ بیا کٹ مارتن یپر یہ بگر مگر کمن امک مستحق پتہ آس نا قربانی ہند جانور ہیکو اس پریتھ کنس بگر غریبس امیرس یہ پریتھ کنس ہند خطر یہ نیاز کی پات رود اگر ٹھیک صدقہ کرک یعنی نیاز کرک مگر مقصد آس یہ کر رب سند خطر محض اللہ تعالیٰ خوش کر خطر یہ مانو یہ نیاز صدقہ کس معنی مز اور ات لگہ سی حکم اس زن عام صدقس لگان امک یہ نائٹ فل آئی کان آ یہ صرف واتن تمس تام اس امک مستحق آ پہ ساری بڑ ات دار امیر تس لچھ بد روپیے تھون وول آس روپیس پنژہ ساس لچھ تہ رتس زین سہ تہ رٹن بی تبرکن رٹن عجیب حالت تبرکن رٹن دپان میرے ام سی ملم شفا ام سی شکست اس صدق خارات رٹ تمس آس نا صدقہ ضرورت کی تمس انسانس شکست ام سی ام نش گھس بالکل بچن اور بہتر یہ کہ میت سند طرف کرو صدق خیرات سہ بہترین صورت قربانی پہ کہین دلیل اللہ تعالیٰ دین ات پہ عمل کرنک توفیق بارک اللہ علیہ وسلم.